And amen. Wonders وملائكته يصلون على النبي.
گۄڈٕ اِن اللہ بے شک چھُ گۄڈٕ خۄدا یہِ کٲم کران کۄس و ملایکتہ مےٚ پتہٕ میٲنۍ ملایکا کۄس کٲم یُس نوٗن علی نبی میٲنِس ٹٲچِس نبی یَس پٮ۪ٹھ ٲسۍ زیو دروٗد تہٕ صلوات پتہٕ ووٚنُن یا ایها الذین آمنوا صلوا علیہ وسلموا تسلیما وبیٖم یوٚتُے یوٚتُے کران زٲکر دَپان مےٚ تہِ چھُ اُمید بَچہِ وَنہٕ نایتہِ جِناب رسول خۄدا مگر یہِ نہ چھَم نہٕ سہل کٲما کینٛہہ اَمیُک گۄڈنیُک پیروی کار چھُ پانہٕ خۄدا وَنہِ دوٚپُن مےٚ تہِ حظ چھِ اُمید بَچہِ حظ اَمہِ دروازٕ مگر سۭتۍ نِمہٕ ڈول ڈالہِ بدل نِم پَنٕنِس ٹٲچِس نبی سٕنٛدِس خدمتَس منٛز دَپان وَنٛدٕ حظ اَلین مےٚ نِش نہ چھَنہٕ کانٛہہ ڈٲلۍ بہٕ وَنہٕ ہا تَس جِناب سٕنٛدِس دربارَس پَنٕنہِ چشمہٕ یِم چشمہٕ ؤنِتھ کَرٕہَس عرض یا رسول اللہ صلی اللہ علیہ وسلم مےٚ نِش نہ حظ ٲسٕے نہٕ بٔڑۍ ڈٲلۍ کینٛہہ میٲنۍ مۄختصر ڈٲلۍ مےٚ حظ تُجہِ پَنٕنہِ چشمہٕ یِم وَنہٕ بہٕ چٲنِس دروازَس یا رسول میون یہِ حٔکی زٲکر وَنان کیازِ سُہ جانہِ جہان نبیَن ہُنٛد لالو اللہ اکبر کانٛہہ چیٖز چھُ آسان ییٚمہِ سۭتۍ باقین چیٖزن پہچان چھِ لگان زٲکر وَنان نبیَن تمام نبیَن ییٚمہِ پہچان دِژ سُہ چھُ رسول خۄدا ییٚمہِ دُنیاہن ییٚمہِ سۭتۍ زوٗ لوٚگ سُہ چھُ کُس رحمت علیل چاہے سُنٛد محبوٗب تہٕ مٲلِک کُنو حضرت زہرا کُنو دیٖنو دُنیا آباد یِمن محبوٗب اکھ گوٚو خلیٖل بیٛاکھ گوٚو محبوٗب وقت ما چھُ اُنوا زُ ہا حضرت زہرا کُنو دیٖنو دُنیا آباد مگر فرمو جِناب امیٖر المومنین علیہ الصلوۃ والسلام سٲنِس ٹٲچِس نبی سٕنٛدِس شانَس منٛز یہِ اکھ جُملہٕ دوٚپُن خلیٖل گوٚو سُہ یُس تَمنایہِ دیٖدار کران آسہِ محبوٗب گوٚو سُہ یُس معشوقٕے دیٖدارُک تَمنا آسہِ دوٚپُن خلیٖل چھُ حضرت ابراہیم دوٚپُن خۄدایا بہٕ کرٕ ہا چون دیٖدار خلیٖل چھُ حضرت موسیٰ خۄدایا بہٕ کرٕ ہا چون دیٖدار مگر محبوٗب چھُ رحمت علیل خۄدا چھُ وَنان یا رسول اللہ میٲنۍ قۄدرت وَنان أسۍ کرو دیٖدار دپان سٲنِس پایہِ گامہٕ برس وَلے اَتہِ لولا خۄدا کھل اَتہِ لولا خۄدا وَلے کھل اَتہِ لا سٲنِس نبی یَس تاجے دورات لما خلق الافراد
یا رسول می واسو دنیا کرم پود بدر کرم پشو کی رحمت دل آمین بسم الله معزز الله اکبر بله بله سلام بن بی سلام استاد جزم نبی سوالی خلا عید لولا خدا خلا عید الله پیغمبر شوبان اتی اللهم صل على محمد قلت النبي ان والادم بين المعا وتين فرماوان سردارو انا بني انا عاد النبي كي يبني اتم سعد النبي يعني حضرت ادم اقرار كر لا اله الا الله محمد رسول الله صلى الله عليه وسلم بس سواری کی جملہ کر تہس قدمس من عرض تم لوکن دم جواب یم زن جناب سندس ذاتس پہ انگوٹ سے تلان حضرت زہرا کنو دین دنیا آباد آفتاب نبوت سے کتاب تہ وچمت تر مز مسئلہ بیان کر دبا عظمت رحمت للعالمین یہ تس رحمت للعالمین سندس نورس عالم ارواحس من نور قطر پتھر اس پہ تب بنانا اللہ لا يدركه امو هات الولدين انداشن مول پنی گور پہچانان کی انداشن موج پنی کور پہچانان کی اگر کہ داد بوزن وول آس سو رحمت اللہ امین یتان موی بو یے آش روز جدا ارسول نبر پنس آگس کر آو کیا شفاعت کران رسول مختار شفاعت کران رسول دار
اشرا غریب آمد حضرت زہرا کنوی یا اللہ سلام موضوع قسو قسو امی بس کئی اتنیا والی ہے آش رسول اللہ امام زین العابدین یعنی مے تر خدایا مے سیت کین عدالت کی مولا تل کیا مولا مے سیت کین فضل تمس خدایا اس کو دس کوئی اچھے دامانس کرم تھاب جناب زہرا اچھے امام حسین دامانس کرم تھاب ولی ودان ودان زبان یہ لاش ارصات
نه هم شیرا برادر کی نزول جا بره یه حالا بره نیون موضوع یه یای سیر هر ساکی رو مفاتيح الجنان ممبر نبوت عاشق بهت بهت ممبر رسول الله صلى الله عليه وسلم ممبر رسول الله صلى الله عليه وسلم شفاعت الزمدري شي جناب علي مرتضى دبان طيبه ممبر وزار همون موضوع حضرت زهرا کنو دین بس ممبر وزار سپوتنا بیت تکی آشست بیت تکی
محشرس من آش الویدا الویدا دپس سری آسن دورا یا رسول اللہ اس کے تو شفاعت تائی سپیرا یا ایوہ المحشر اوضو ابصارکم حتی تجوز فاطمہ بنت رسول اللہ تانی ندا سری تھو پنی چشم بند سری تھو نظر بون کن عرض کرن خدایا کیا ہے جی انا مواز ونا ونا خدایا کیا ہے جی دو یور چون حضرت زہرا اما حضرت زہرا کیا حال ہے جی حضرت زہرا اس پاوے مبارک تھا آشنا بابا بھوانے نہیں میں پر لو پاوے مبارک بابا تمہارے لیے میں دو لوگ نماز بابا تمہارے لیے میں وہ حضرت محسن شہید اما بابا اخ دعا دوانے وقت تو دی کہ حضرت زہرا کو نماز پڑھو سلام سی ودان کربلا سلام سی ودان کربلا پڑھو Oh,
ruh aslan. Baba! Baba! Baba, tensat benim ruh aslan. Ya Zahra, tensat. Tensat da zaman sönkün baktın. Oh!
Estou fazendo isso.